আলহামদুলিল্লাহ রাব্বিল আলামিন والصلاه والسلام على سيد الانبياء والمرسلين وعلى اله الطيبين الطاهرين وعلى من تبعهم باحسان الى يوم الدين اما بعد بسم الله الرحمن الرحيم وعن ابن عمر رضي الله تعالى عنهما قال قال رسول الله صلى الله تعالى عليه وسلم ثلاثه على كثبان المسك يوم القيامه عبد ادى حق الله وحق مولاه ورجل اما قوما وهم به راضون ورجل ينادي بالصلاه الخمس كل يوم وليله رواه الترمذي حضرت عبد الله بن عمر رضي الله تعالى عنهما فرماون کہ حضرت رسول اللہ صلی اللہ تعالی علیہ وسلم فرمو ثلاثه تر شخص علی قصبان المسك تم ہسا آسن خوشبو ہندس ڈیرس پٹھ ٹیلا جس کو کہتے ہیں یعنی چھوٹی سی پہاڑی چھوٹی سی ذرا تھزر ہیو آسن ٹیلا جس کو ہم کہتے ہیں یوم القیامہ قیامت کے دن یعنی قیامت کے دن تین آدمی جو ہے خوشبو اور مشک کے ٹیلے پر ہوتے ہیں جیسے مٹی کا ٹیلا ہوتا ہے ریت کا ہوتا ہے اور کسی چیز کا ہے وہ جو ٹیلا ہوگا وہ ہوگا کس کا خوشبو کا یہ تین آدمی کون ہیں فرماتے ہیں عبدن ادا حق اللہ و حق مولا ہو ایک تو وہ غلام ہوگا جو اللہ تبارک تعالیٰ کا حق بھی ادا کرتا ہو اور اپنے مالک کا بھی حق ادا کرتا ہو قیامت کو قیامت اس لیے کہتے ہیں یہ نکلا ہے قیام سے قیام کے معنی کھڑا ہونا قیامت کے دن لوگ کھڑے ہو جائیں گے اپنے قبروں سے گویا کہ قبروں کے اندر لیٹے ہوئے ہیں اور کچھ تو مٹی میں ملے ہوئے ہیں کچھ حضرات کا جسد جو ہے وہ موجود ہے تو بہرحال یہ قیامت کے دن کھڑے ہو جائیں گے سارے کے سارے لہذا اس کو قیامہ کہا تو مختلف حالات میں لوگ ہوں گے تکلیف میں بھی ہوں گے عذاب میں گرفتار ہوں گے ذلت و رسوائی میں بھی ہوں گے عزت و آبرو میں بھی ہوں گے آرام و راحت میں بھی ہوں گے قیام تک دو آش گرم تو زبردست اڑ آسن اور قسمس کوٹھن تان اڑ پھیکن تان نفسی نفسی ہند عالم تہ آش اور کیا خوش نصیب آشن یم زن عرش کس سائس تل آشن مثلاً و شاب النشا فی عبادت اللہ سہ جوان اس لکچارس منز آس لوگمت عبادتس کنت تمہیں آس جوانی زندگانی ضائع کرم کی یعنی اکھ گو بڑھت پہ پت یاد دپن وی ہسا مرن دہ کری ول وی کر وی توبہ تو وی کر بہت آخرت خطر تو بیاکھ گو جوانی منز آس لکچار پٹھے عبادتس کن لوگمت دینس کن لوگمت لکچار پٹھے آسا تمس یہ ہسا یہ دینی زندگی آسا گزارن تو یہ تی تھو عرش کس سائس تل امس یہ خصوصی اکرام کرن تو بہرحال الگ الگ حالات آسن تو نوم تر شخص آسن یم آسن تت مچی ٹیلا آسا بناونا آم سہ لوکٹ سہ لوکٹ پہاڑی ہش مگر سہ آس خوشبو چی سہ آس سوری خوشبو تو یہ آس تم اکرام و احترام خوشبو آس دور دور تان پھہلن دور دور تان آس پھہلن اور یم زن آس پاس لک آسن تم تہ مل امیک خوشبو تو یمن کوتا اکرام احترام آس یم بہنونی تھی پھٹ ات پہ کرسی پہ بہنان اڑ آسن کرسین پہ اڑ آسن تختن پہ تو یم حضرات آسن کت پہ مشکل ٹیلوں پر خوشبو کے ٹیلوں پر ہے گڈنک نفر کس یت من عبدن ادا حق اللہ و حق مولا ہو سہ غلام یم پروردگار سن حق تہ ادا کورمت تو پنس مالک سن حق تہ کورمت ادا چونکہ غلام اس آسان سٹھا سختی من عذابس من تم زمانہ تو اک شخص سہ غلام یہ پنس مالک سن کام تاری کر باغس من گا دکانس پہ گا بازر گا فلن کام کر سا گپن رچ سا تیر رچ سا فلن کام کر گرس من کر صفائی دہ کام اس ام ڈیوٹی امس تھمت مالکن یہ ساری کام ادا کر اور آج ست چونکہ مسلمان آج ست یہ نماز ہن پابندی تھی کر اور رمضان آس تو روزدار تھی روزان ذکر اذکار تش کر تلاوت تش کر یہ دشوئے کامیں کر یعنی اللہ تعالیٰ سن کام تر اور پنس مالک سن چونکہ امس دگن بار کوتاہ امس دگن بار گھن کوتاہی گھن
گژھیس خۄدایہِ سٕنٛدِس حقَس منٛز کوتٲہی تہٕ گژھیس پَروَردِگار ناراض، اور گژھیس کوتٲہی پنٛنِس مٲلکہٕ سٕنٛدِس حقَس منٛز گژھیس مٲلِک ناراض. أمِس پیٚیہِ واریاہ مَشقت تہٕ أمۍ کوٚر پَروَردِگار تہِ رٲضی، أمۍ کوٚر پَنُن مٲلِک تہِ رٲضی. فرمووُکھ أمِس دِمو أسۍ یہِ اِکرام احترام کہِ یہِ یی تھاونہٕ کَتھ پٮ۪ٹھ، مُشک اور خُشبوٗ کہِ ٹیلوں پَر. وٕنکیٚنَس چھِنہٕ تِم غلام آسان کِہیٖنۍ، البتہ شارحیٖنو چھُ لیوٚکھمُت یَتھ منٛز سا یی مُلٲزِم تہِ. کُس یی؟ اَکھ شخص چھُ پرٛایویٹ نوکری کَران، مثلاً کٲنٛسہِ ہِنٛدِ گَرِ چھُ سُہ، زٔمیٖندٲری چھُ سُہ کَران، دُکانَس پٮ۪ٹھ چھُنہٕ تھوٚمُت نَفر لٲگِتھ، گَرِچ کٲم چھُ کَران تٔمِس، تہٕ سُہ چھُ أمِس مٲلکہٕ سٕنٛز کٲم تہِ کَران اگر سُہ تَنخواہَس پٮ۪ٹھ چھُ، أہٕنٛز کٲم تہِ کَران سٲرٕے برابر، مگر اَتھ سۭتۍ سۭتۍ چھُ پَنٕنۍ معموٗلات تہِ سُہ کَران، مثلاً نٮ۪مازِ ہِنٛز پابنٛدی تہِ چھُ، روزدَر تہِ چھُ روزان، تِلاوت تہِ چھُ کَران، ذِکر اذکار تہِ چھُ کَران، یِم خۄداے سٕنٛز احکامات تِم چھِ برابر سُہ کَران، تہٕ مٲلکہٕ سٕنٛز کٲم تہِ چھُ کَران، تہٕ أمِس تہِ یی یی اِکرام احترام کَرنہٕ، کیٛازِ أمِس تہِ چھُ دۄگنہٕ بار. یِتھَے کٲٹھۍ مُلٲزِم چھُ، سرکٲرۍ مُلٲزِم چھُ فرض کٔرلو یا پرٛیویٹٕے چھُ، تہٕ یہِ چھُ پَنٕنۍ معموٗلات تہِ برابر کَران، نٮ۪ماز ترٛووُن نہٕ کِہیٖنۍ، نٮ۪مازِ ہَن تہِ پٔرٕن، تِلاوت تہِ کٔرٕن، اور ماہِ رمضان آو، روزدَر تہِ چھُ تہٕ ڈیوٗٹی پٮ۪ٹھ تہِ چھُ. یِتھَے کٲٹھۍ چھُ ڈیوٗٹی پٮ۪ٹھ تہِ چھُ تہٕ نٮ۪ماز تہِ چھُ پَران، ڈیوٗٹی پٮ۪ٹھ تہِ چھُ تِلاوت تہِ کٔرٕن، کوٚڑُن پَنُن وقت تِلاوتہٕ خٲطرٕ، ذِکرٕ خٲطرٕ. چوٗنٛکہِ أمۍ کوٚر ہۄٹ ذِمہٕ دٲری تہِ برابر، أمۍ کوٚر پَروَردِگار سُنٛد حُکُم تہِ برابر، فرمووُکھ أمِس شخصَس تہِ ہسا یی اِکرام احترام کَرنہٕ. یُس آزاد اِنسان آسہِ تہٕ تٔمِس چھَنہٕ یِژھ مجبوٗری کیٚنٛہہ، اَتھ دِل ییٚژھٮ۪س تہٕ گژھِ دُکانَس پٮ۪ٹھ، دِل ییٚژھٮ۪س دوٚپُن نہ وَلہٕ ژیٖرۍ پَہَن گژھو گٲنٛٹہٕ کھنٛڈ، مجبوٗری کیٛاہ چھِ. باغَس منٛز دوٚپُن کَڑو تانۍ تھکہٕ ہنہ، پَرواے چھُنہٕ کیٚنٛہہ، کَرو پَتہٕ برونٛٹھ کُن. یا موٚزوٗرَن ہُنٛد دوٚپنَکھ ہے کٔرِو تُہۍ. یعنی آزاد اِنسان یُس آسہِ تٔمِس تہٕ أمِس چھِ واریاہ آسمان زٔمیٖن فرق گژھان. یِتھ کٲٹھۍ فیکٹرٛی ہُنٛد مٲلِک آسہِ فیکٹرٛی ہُنٛد مُلٲزِم، مُلٲزِمَس چھُ چارُن آچارٕ واتُن تور، مٲلِک چھُ گَرِ بِہِتھ فونَس پٮ۪ٹھ چھُ دَپان اچھا ہُہ کٔرِو یہِ کٔرِو. لِہٰذا فرمووُکھ کہِ تٔمِس غلامَس، اور غلام سُنٛدُے کیٛازِ فرمووُکھ؟ چوٗنٛکہِ تَمہِ ساتہٕ ٲسۍ غلام تہِ واریاہ آسان، اور تِمَن ٲس بعض اوقات دُشوٲری تہِ یِوان، تہٕ تِمَن آو یہِ حوصلہٕ افضٲیی کَرنہٕ، تِمَن آو یہِ فضیٖلت وَننہٕ. اور اَتھ منٛز چھُ مٲلکَس کُن تہِ اِشارٕ کہِ ژٕ دِ موقعہٕ پنٛنِس أمِس غلامَس، کہِ ژٕ مہٕ ہیٚتھ أمِس پَننی یوت کٲم کیٚنٛہہ، ژٕ دِ أمِس موقعہٕ، سُہ گژھِ پَروَردِگار سُنٛد حُکُم تہِ برابر اَنُن. تہٕ یِتھَے کٲٹھۍ چھُ حدیٖث پاکَس منٛز تہِ ماہِ رمضانَس منٛز یِم زَن تۄہہِ پَنٕنۍ ماتحت آسنو، یۄس تِمَن کٲم آسہِ سۄ کٔرِو تھوڑا ہلکا پَہَن، کیٛازِ ماہِ رمضانَس منٛز چھِنہٕ ہٮ۪مَتھ روزان کِہیٖنۍ، روزدَر چھُ آسان، اور اگر تِمَن کیٚنٛہہ کٲم زیادٕ پَہَن آسہِ تِمَن کٔرِو تَتھ منٛز کیٛاہ مَدَد تہِ کٔرِو پانہٕ. تہٕ اَکھ آو یَتھ منٛز یہِ، دوٚیِم آو وَرَجُلُن اَمہٕ قومَن وُہُم بِہِ رادون. چوٗنٛکہِ باب چھُ چَلان اَصلی یہِ بانٛگہِ ہُنٛد، کَمیُک؟ اَذانہِ ہُنٛد. تہٕ اَتھ منٛز یی بانٛگہِ ہُنٛد تذکِر تہِ، اور چوٗنٛکہِ ترٛٮ۪ن ہُنٛد تذکِر آو، اِسلیے چھِ ترٛیشوَے بیان کَرٕنۍ. اَکھ آو اَتھ منٛز یہِ، دوٚیِم آو سُہ اِنسان تہِ ہسا آسہِ اَتھ خُشبوٗ ہِنٛدِس اَتھ ٹیلَس پٮ۪ٹھ، اَمہٕ قومَن یُس اِمامَت آسہِ کَران کُنہِ قومَس، وُہُم بِہِ رازون، اور قوم آسہِ تٔمِس رٲضی تہٕ خۄش. رٲضی تہٕ خۄش کَمہِ موٗجوٗب آسٮ۪س؟ أمِس آسہِ سٮ۪ٹھاہ تقوا، پرہیزگٲری، تھٔدۍ اخلاق، نٮ۪مازَن ہٕنٛز پابنٛدی، یِم سٲری چیٖز آسن أمِس، یعنی مُتقی پرہیزگار آسہِ، اور قومٕکۍ تَمام افراد آسن أمِس کیٛاہ رٲضی خۄش آسن أمِس، اخلاق اعتبارٕ، علم اعتبارٕ، عملہِ ہِنٛدِ اعتبارٕ، أمِس تہِ دی اللہ تبارک تعالیٰ یہِ اجر. وۄنۍ اگر اَکھ زٕ نفر آسن تٔمِس سۭتۍ اِختِلاف کَران، تِمَن آسہِ یہِ ہسا یہِ قصوٗر آسہِ تِمنٕے، مِزاجی آسن تِمَن دیٖنی مِزاج کِہیٖنۍ، فِتیٖن قٕسمٕکۍ مِزاج آسن، تِم زٕ نفر ترٛےٚ نفر آسن نہٕ أمِس اِمام صٲبَس مثلاً رٲضی کِہیٖنۍ، سیوٚدُے کَتھا، تَمہِ سۭتۍ پیٚیہِ نہٕ أمِس فرق کیٚنٛہہ. یَتھ منٛز فرمووُکھ قوم، کیٛاہ فرمووُکھ؟ باقٕے قوم آسہِ رٲضی تہٕ خۄش تٕہنٛدِس نٮ۪ماز پَرناونَس، تٕہنٛدِس تقواہَس، تٕہنٛدِس پرہیزگٲری. اَمہِ دَل طور بِگرِ ییٚمِس اِمامَس قوم پٔتۍ کِنۍ رٲضی آسہِ نہٕ کیٚنٛہہ، تۄہو ترٛیو نفرو آسہِ سُہ زورٕ زَبردٔستی کٔرِتھ کیٛاہ اِمام بَنومُت، تِم آسن تَتہِ یِہوٚے کھڑپنٛچ راجا آسہِ چَلان تَتہِ، تہٕ تٔمِس اِمامَس چھَنہٕ یہِ فضیٖلت کیٚنٛہہ. اَمیُک معنی گوٚو قوم ییٚلہِ تٔمِس ناراض آسہِ، سُہ آسہِ نہٕ بِلاوَجا ناراض، سُہ آسہِ ضروٗر کُنہِ معقوٗل وجہَس پٮ۪ٹھ ناراض، کانٛہہ دیٖنی اعتبار آسہِ تٔمِس اَنٛدر کانٛہہ نَتہٕ کانٛہہ قصوٗر کٔمی، اور قوم آسہِ نہٕ أمِس پَسنٛد کَران، دوٚپُن آسن نہ حظ أسۍ پَرو نہٕ أمِس پَتہٕ نٮ۪ماز کِہیٖنۍ، کیٛازِ أمِس اَنٛدر چھُ فلٲنۍ فلٲنۍ کوتٲہی، فلٲنۍ فلٲنۍ کٔمی چھِ أمِس اَنٛدر، دیٖنی اعتبار، اخلٲقی اعتبار یا عملی اعتبار، کُنہِ اعتبار. تہٕ بہرحال فرمووُکھ سُہ شخص یُس اِمامت آسہِ کَران کُنہِ قومَس، اور قوم آسہِ تٔمِس رٲضی تہٕ خۄش. اَصٕل وجوٗہات چھِ کہِ اُہُنٛد نفع چھُ قومَس، اُہُنٛد نفع چھُ، اَمہِ موٗجوٗب آو أمِس یہِ اعزاز اِکرام کَرنہٕ. اور ہُمِس نفرَس چھِ مَشقت، مَشقت چھَس اَمہِ اعتبار کہِ تٔمۍ کٔر پنٛنِس مٲلکَس تہِ خدمت، اور پَروَردِگار سُنٛد حُکُم تہِ اوٚنُن بَجا.
ترٛیٚیِم شخص ورجلن یُنادی بصلات الخمسی کل یومن و لیلہ، ترٛیٚیِم سُہ اِنسان یُس ہسا بانٛگ آسہِ پران پانٛژن وقتن، اگر اِتفاقن آو پران بانٛگ تٔمِس میلہِ بانٛگہِ ہُنٛد ثواب، تَتھ چھُنہٕ حرج کیٚنٛہہ، مگر یہِ فضیٖلت میلہِ تٔمسٕے یُس مُستقِل بٲنٛگ آسہِ. تَوَے فرمو بِصلات الخمس، پانٛژن نٮ۪مازن آسہِ سُہ کیٛاہ کران؟ بانٛگ پران کُل یومن و لیلتن رات دِن، یہِ آسہِ تٔمِس اکھ معموٗل اکھ. تہٕ چوٗنٛکہِ یہِ تہِ اوس اکھ عظیٖم کٲم دِوان انجام، یہِ اوس یہِ تہِ اوس اکھ قۄربٲنی اکھ، نتہٕ چھِ عام طور چھِ اِنسانس اگر کانٛہہ نٮ۪مازِ ہُنٛد پابنٛد تہِ آسہِ سُہ چھُ واتان زیادٕ کھۄتہٕ زیادٕ تمہِ ساتہٕ ییٚمہِ ساتہٕ نٮ۪مازِ اکھ منٹ باقٕے آسہِ، یا کُنہِ ساتہٕ چھکھ آسان نٮ۪ماز لٲجمٕژ یا کُنہِ ساتہٕ چھَس رکعت تہِ چھُٹان. مگر یہِ شخص چھُ یِوان نٮ۪مازِ برونٛٹھ، أمۍ پوٚر بانٛگ پنٛداہ مِنٹ برونٛٹھ بانٛگ، وُہ مِنٹ برونٛٹھ بانٛگ، دَہ مِنٹ برونٛٹھ بانٛگ، تہٕ چوٗنٛکہِ أمِس چھِ دُنیاہٕچ کٲم برونٛٹھٕے ترٲیِتھ ژھٕنمٕژ، یَتھ کامہِ منٛز یہِ آسہِ یہِ ووت، تہٕ لِہٰذا فرمووُکھ چوٗنٛکہِ أمۍ دیُت قومَس ہیٚس اکھ ہُشیار کٔرِن، لُکھ بانٛگ پٔرِن اور لُکَن لٔج پَتہ نٮ۪مازِ ہُنٛد وقت ووت، تہٕ اَتھ دِی اللہ تبارک تعالیٰ أمِس بدلہٕ ثواب گوٚژھ ٲسۍتھٕے، مگر مشرِ کِس مٲدانَس منٛز قیامتٕکۍ دۄہ آسہِ أمِس یہِ تہِ آسہِ کَتھ پٮ۪ٹھ خُشبوٗ کے ٹیٖلوں کے اوپر. تہٕ یہِ تین شخص ہے، اکھ گوٚو اَتھ منٛز یہِ ہسا یِہوے غلام، دوٚیِم گوٚو سُہ اِمام ییٚمِس قوم رٲضی آسہِ، ترٛیٚیِم گوٚو بٲنٛگ. معلوٗم سپدیو کہِ اکھ اِنسان گژھِ کوٗشِش کَرُن بہٕ تہِ گوٚژھُس بانٛگ پَرُن، یا یِتھٕے کٲٹھۍ اگر اِمام آسہِ اِمامت آسہِ کَران تہٕ تٔمِس پَزِ پَنُن کِردار اخلاق تِتھۍ بَناوٕنۍ کہِ قومٕچ یۄس زَن کانٛہہ شِکایت آسہِ سۄ گژھِ دوٗر گژھٕنۍ. یِتھٕے کٲٹھۍ چھُ یُس مُلٲزِم آسہِ تٔمِس پَزِ یہِ ہسا یہِ خۄداے سُنٛد حق تہِ پوٗرٕ کَرُن، اور یۄس ڈیوٗٹی چھِ تٔمِس سۄ تہِ پَزِ تٔمِس ڈیوٗٹی برابر کَرٕنۍ. کوتٲہی پَزِ اَسہِ نہٕ تَتھ منٛز کَرٕنۍ کیٚنٛہہ، نہ ہُتھ منٛز تہٕ نہ یَتھ منٛز. اَتھ منٛز چھِنا واریاہ وَنان دَپان ہے فیٖشَن دِگر، دَپان ہے کیٛاہ کَرو، ڈیوٗٹی ٲسۍ اِس لیے نہ فیٖشَن نہ دِگر تہٕ نہ جُمعہ کانٛہہ چیٖزٕے نہٕ، نہ تہِ چھُنہٕ کیٚنٛہہ. یِتھ کٲٹھۍ اِنسان پنٛنہِ کامہِ ہِنٛدِ خٲطرٕ وقت کَڑان تَمہِ ساتہٕ، مےٚ حظ چھُ چاے چیٚنۍ، مےٚ حظ چھُ بَتہٕ کھیوٚن، مےٚ حظ چھُ پَنٕنۍ بشری ضروٗرت پوٗرٕ کَرٕنۍ، تَمہِ خٲطرٕ ییٚلہِ اِنسانَس وقت نیران چھُ یِتھَے کٲٹھۍ کَڑِ اِنسان وقت کَمہِ خٲطرٕ؟ نٮ۪مازِ ہِنٛدِ خٲطرٕ، باقٕیَن چیٖزَن خٲطرٕ. وَن ابی حُرَیرَۃ رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم المؤذن یغفر له مدى صوته ویشهد له كل رطب ويابس وشاهد الصلاة يكتب له 25 صلاة ويكفر عنه ما بينهما رواه احمد وابو داود. حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ روایت فرماون، فرمو حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم المؤذن یغفر له مدى صوته، امیُک معنی کیٛاہ گوٚو؟ فرمووُکھ کہِ بٲنٛگِس یِوان مغفرت کَرنہٕ، بٲنٛگِس یِوان کَرنہٕ مغفرت، کۭژاہ مغفرت؟ یوٚتام تٕہٕنٛز آواز واتہِ، یوٚتام تٕہٕنٛز آواز، ییٖژ مغفرت چھِ تٔمِس یِوان کَرنہٕ. امیُک معنی کیٛاہ گوٚو؟ ییٖژ مغفرت أمِچ تشریٖح یی برونٛٹھ کُن. ویشهد له كل رطب ويابس، اور پرٛٮ۪تھ کانٛہہ چیٖز رطب تہٕ یابِس، رطب گوٚو یُس تر آسہِ، یابِس گوٚو یُس خۄشِک آسہِ، خۄشک تر ہر چیٖز، یہِ ہسا دِی تٕہٕنٛدِس حقس منٛز گوٲہی، بَنہِ گواہ تٕہٕنٛدِ خٲطرٕ. وشاہِد الصلاوات، اور یُس نٮ۪مازِ یی حٲضِر گژھِ نٮ۪مازِ منٛز جماعتس سان پَرُن نٮ۪ماز، یُک تبلہُ 25 صلاتن، تٔمِس آیہِ 25 نٮ۪مازٕ لیکھنہٕ. کٔژ؟ 25 نٮ۪ماز، یعنی 25 نٮ۪مازن ہُنٛد ثواب آو تٔمِس لیکھنہٕ. وۄنۍ کفر وَنو ما بینو ہُما، اور دۄن نٮ۪مازن درمیان یُس تٔمِس کیٚنٛہہ کوتٲہی گٔمٕژ آسہِ، گۄناہ صغیٖرہ گوٚمُت آسہِ، سُہ یی تٔمِس نٮ۪مازِ ہِنٛدۍ برکت معاف کرنہٕ. تہٕ مدا سوتِہی، لفظی ترجم گوٚو یوٚتام تُہٕنٛز آواز واتہِ، اَتھ چھُ واریاہ تشریح لیچھمُت شاعری ہِنٛدو، کیٛازِ نبی کریٖم صٲب ٲسۍ جوامِل کلیٖم، تِم ٲسۍ تِتھۍ الفاظ استعمال فرماوان یَتھ منٛز معنی واریاہ وُسعت ٲس آسان. اکھ معنی گوٚو کہِ زیٖٹھ مغفرت گژھٮ۪س، کیٛاہ گژھٮ۪س؟ یعنی واریاہ مغفرت گژھٮ۪س کٔمِس؟ بٲنٛگِس. مدا سوتِہی، ییٖتِس یوٗت دوٗر تانۍ تٕہٕنٛز آواز واتہِ، چوٗنٛکہِ بانٛگ پَرنَس منٛز تٔمِس آواز واریاہ تھٔزراوٕنۍ، تہٕ اَتھ منٛز آو یہِ تہِ گویا کہِ بٲنٛگ کَرِ کوٗشِش میٛٲنۍ آواز گژھِ زیادٕ کھۄتہٕ زیادٕ دوٗر گژھٕنۍ، دوٗر تانۍ، تاکہِ یی زِٹھ مغفرت. بیٛاکھ معنی گوٚو کہِ اگر تٕہٕنٛدٮ۪ن گۄنہَن جِسم یی دِنہٕ، کیٛاہ یی دِنہٕ؟ تصوُری کَرنہٕ. یِتھ کٲٹھۍ رٮ۪وایتَن منٛز چھُ آمُت گۄناہ تہِ ہسا یِن قبرِ منٛز اَکھ شکل بٔنِتھ، تہٕ اگر أہٕنٛدۍ گۄناہ کۭتیاہ آسن تہٕ بانٛگ پَرنہٕ سُہ ییٖژاہ آواز یوٚتام دوٗر گژھِ تٔمِس بٲنٛگ سٕنٛز، گویا ییٖتِس ہَن گٔے أمِس مغفرت. گۄناہَن ہُنٛد جِسم چھُ أمِس واریاہ بوٚڑ،
سُہ کَتٮ۪ن میٖل آسٮ۪س. مگر اَمہِ بانٛگ پَرنہٕ سۭتۍ یوٗتاہ یوٚتام بانٛگ ہِنٛز آواز وٲژ ییٖتِس ییٖژَس نِیَس مغفِرت کٔرِتھ وۄنۍ روٗزٕس باقٕے ہن. بیٛاکھ معنی چھُ مدا ساوتی ہی کہِ اَمہِ بانٛگہِ ہِنٛدِ برکت چھِ تِمن لُکن تہِ مغفِرت کران اللہ تعالیٰ لۄکٹٮ۪ن لۄکٹٮ۪ن گۄنہن یِمن تانۍ یہِ آواز واتہِ یِمن تانۍ ہُہ آواز. پانے لگٲے تو انداز کہِ بانٛگ کۭژاہ بابرکت آواز چھِ کہِ اَمہِ سۭتۍ گٔے نہٕ صرف بانٛگ پَرن وٲلۍ سٕے یوت مغفِرت کیٚنٛہہ بٔلکہِ بوزن والٮ۪ن تہِ. تَوَے کہِ فرمووُکھ پَتہٕ یُس مٔشیٖد منٛز آو تہٕ پٕنٛژٕہ گَنہٕ نٮ۪مازَن آو ثواب لیکھنہٕ. اگر گَرِ پوٚرُن نٮ۪ماز, اگر مرد اوس گَرے پوٚرُن نٮ۪ماز بِلا عُذُر, تیٚلہِ چھُ اَکے نٮ۪مازِ ہُنٛد ثواب. کَمیُک؟ اَکھ نٮ۪ماز. خواتیٖنَن چھُ برابر جماعتُک ثواب مِلان, تِمن چھنہٕ تتھ منٛز کٔمی, کیازِ تِمن چھُ شریعتنٕے ووٚنمُت تُہۍ پٔرِو نٮ۪ماز کَتہِ, گرے پٔرِو, تِمن چھُ برابر مِلان جماعتُک ثواب تٔتھی. یِتھ کٲٹھۍ جِناز پَرن نہٕ تِم کِہینۍ, مگر جِنازُک ثواب میوٗل تِمن. یا یِتھٕے کٲٹھۍ دفن کوٚر نہٕ تِمو مَیت کٕہٕنۍ تہٕ مگر دفنُک ثواب میوٗل تِمن کرنہٕ ورٲیی. یِتھ کٲٹھۍ طوافس منٛز مردس چھُ حُکُم کہِ ژٕ کر رَمُل, کیاہ کر, تِمن چھُنہٕ رَمُل کَرُن کِہیٖنۍ, مگر تِمن میوٗل رَمکُل ثواب رَمُل کرنہٕ روٚستٕے. مردس چھُ حُکُم کڑ ژٕ نوٚم پَلو نٮ۪بر تہٕ ژٕ گنٛڈ کیاہ احرام گنٛڈ, تِمن چھُ پَنٕنٮ۪نٕے پَلوَن منٛز احرامُک ثواب برابر. مردس چھُ حُکُم کہِ ژٕ کر کھوٗر سٲرسٕے کَلس, ہاں, یا کر کَٹٲے سٲرسٕے کَلس, تِمن چھُ تھوڑا سا کرٛپ دیُن, ہاں, اکھ اوٚنٛگُل برابر چھُ یہِ ہسا یہِ مَس ژَٹُن, تہٕ تِمن تہِ گوٚو برابر ثواب. یوٗتاہ ہُمِس مَس کاسنَس ثواب میلہِ أکِس أکِس مویہِ والَس پٮ۪ٹھ, تیوٗتاہ میلہِ کٔمِس, ییٚمِس تہِ. یِتھَے کٲٹھۍ صفا مَرواہَس درمیان چھُ منٛزباگہٕ دَو تُلٕنۍ, تہٕ یوٗتاہ آسہِ دَو تُلنَس ثواب تیوٗتاہ آسہِ تٔمِس پَنٕنہِ رفتار پَکنَس ثواب. گوٚو واریاہ چیٖز چھِ تِم یِمن زَن یہِ ہسا یہِ خواتیٖنَن ثواب چھُ میلان برابر کُہُنٛد مردن ہُنٛد ثواب, تِکیٛازِ شریعت نہٕ چھُ تِمن ووٚنمُت یہِ کٲم مَسا کر ژٕ وٕنکیٚس کیٚنٛہہ, مَسا چھُ مردن ہِنٛدِ خٲطرٕ کیاہ خاص. ہاں, اگر وۄنۍ اِتفاقن مثلاً مسجِد منٛزٕے نٮ۪ماز پٔر تِمو, یِتھ کٲٹھۍ حرمین شریٖفن منٛز چھِ حٲج بایہِ نٮ۪ماز پَران کَتہِ, مسجِد منٛزٕے, تَتہِ چھِ تِہنٛدِ خٲطرٕ اِنتِظامات الگ, تہٕ تِمن چھُ تَمہِ ساتہٕ تَمیُک ثواب برابر میلان, علاوَے تہِ کَم نہٕ کیٚنٛہہ. تہٕ بہرحال یَتھ منٛز فرمووُکھ مدا ساوتی ہی, یوٚتانۍ ہسا بٲنٛگ سٕنٛز آواز گژھان چھِ توٚتانۍ چھِ لُکن تہِ اللہ تعالیٰ اَمہِ بانٛگہِ ہِنٛدِ برکت مغفِرت کران. مےٚ ؤنۍ تو پانے اللہ تعالیٰ بچٲیِن یَتھ مٔشیٖد نہٕ بانٛگٕے گژھِ, یَتھ بٔستی نہٕ بانٛگٕے گژھِ, تہٕ یہِ کۭژاہ نحوست چھِ تِہنٛدِ خٲطرٕ تہٕ بدبختی چھِ تِہنٛدِ خٲطرٕ. یا یِم لُکھ بانٛگ بوزن تہٕ پتہٕ نہ پَرن گرِ تہٕ نہ یِن مٔشیٖدِ, تہٕ تِہنٛدِ خٲطرٕ کۭژاہ بدنصیٖبی چھِ. وَیہِ شد الحوٗ کُلُ رتبِن وَ آبہِ سِنٛد, اور أمِس بٲنٛگ سٕنٛدِ خٲطرٕ دِن گوٲہی پگاہ, اِنسانٕے یوت نہٕ کیٚنٛہہ, کُلُ رتبِن وَ آبہِ سِنٛد, ہر خُشک اور تر چیٖز. ترَس منٛز کُس کُس چھُ یِوان, کُلۍ کٔٹۍ چھِ یِوان, تِکیازِ یِم چھِ کیاہ, یِم چھِ تر. خۄشکَس منٛز چھِ یِوان بے جان چیٖز تہِ, کَنہِ چھِ یِوان, ژیرِ چھِ یِوان, اور باقٕے مکانات یِم یِم چیٖز یِن, یِم گوٚو پرٛٮ۪تھ کانٛہہ چیٖز چھِ أمِس گوٲہی دِنہٕ خٲطرٕ تیار. تِم کیٛاہ گوٲہی دِن, تِم دِن گوٲہی آے پروردِگار أسۍ چھِ گواہ اَتھ کَتہِ, یہِ اوس مُسلمان, یہِ اوس کِتھ کٲٹھۍ اوس مُسلمان, یہِ حظ اوس پَران اشہد اللہ الہ الا اللہ, یہِ بانٛگ اوس پَران, اَہنٛزِ بانٛگہِ چھِ أسۍ گواہ. گویا یُس بانٛگ پَران آسہِ یہِ چھُ نٮ۪مٲز تہِ, اَہنٛزِ نٮ۪ماز پَرنَس چھِ أسۍ گواہ, اور اَہنٛدِس اِسلام مُسلمان آسنَس چھِ أسۍ گواہ, اس لیے گوٲہی دِنۍ تِہنٛدِ خٲطرٕ. وۄنۍ شاہِد الصلاتہِ یُقتبُ الحوٗ خمسوَن عشرین صلاتن, اور شاہِد الصلاح, شاہِد الصلاح گوٚو نٮ۪ماز مےٚ حاضِر ہونے والا, نٮ۪ماز مےٚ آنے والا, تہٕ أمِس ہسا میلہِ پٕنٛژٕہن نٮ۪مازن ہُنٛد ثواب جماعتس سۭتۍ اگر پَرن. یَتھ رٮ۪وایتَس منٛز چھُ پٕنٛژٕہ, بیٚیِس منٛز چھُ سَتووُہ, کٔژ چھِ سوال, وۄنۍ چھا پٕنٛژٕہ میلان کِنہٕ سَتووُہ؟ فرما اَڑٮ۪ن چھِ میلان پٕنٛژٕہ, اَڑٮ۪ن میلان سَتووُہ, اَڑٮ۪ن میلان پٕنٛژٕہ, اَڑٮ۪ن میلان, کیٛازِ کٲنٛسہِ چھُ سہل تہٕ آسان مٔشیٖد منٛز یُن, کٲنٛسہِ چھُ ذرا سا دوٗرٕے پَہن قدم ژور پٮ۪وان کَڑٕنۍ تہٕ تٔمِس ہُررٲوٕ کھڑہن. یِتھ کٲٹھۍ نہ دُنیاہَس منٛز کانٛہہ اِنسان کانٛہہ کٲم چھُ کَران, تٔمِس چھُ پَتہٕ وٕچھان کہِ أمِس چھُ ہُنٛدِ کھۄتہٕ زیادٕ پَہن مَشقت, پرٛٮ۪تھ کانٛہہ اِنسان چھُ تٔمِس علاوٕ دِوان, چھُس نہٕ بھایہِ موٚزوٗرَس آسہِ تُلٕنۍ بُہٕرۍ ییٚتہِ پٮ۪ٹھ ہوٚتانٮ۪تھ پھٕٹَس ہَتَس, أمِس دِمو یُتھُے, مگر بیٚیِس موٚزوٗرَس چھِ تُلٕنۍ کٔژَن ہَتَن, دۄن ہَتَن پھٕٹَن تُجہِ تٔمۍ یہِ بُہٕرۍ, تہٕ سیوٚدُے کَتھا, پرٛٮ۪تھ کانٛہہ اِنسان وَنہِ سی دَپیس ہے أمِس دِ علاوٕ, اگر أمِس رۄپَے دِژ أمِس شُپیَن زٕ رۄپیہِ تیٚلہِ. لِہٰذا بعضَن مسجِدَن منٛز چھِ ثواب ہُران. یِتھَے کٲٹھۍ اگر اِمام مُتقی پرہیزگار آسہِ اور تَتہِ آسن باقٕے مُقتدی تہِ آسن صُلحا مُتقی پرہیزگار, تَمہِ سۭتۍ تہِ چھُ نٮ۪مازِ ہُنٛد ثواب ہُران. یا یِتھَے کٲٹھۍ اگر واریاہ
جمع غفیر آش یعنی نماز آشن واریہ جماعت آش واریہ بڑ تمہ موجوب تہ نماز ثواب ہورن اور مکہ المکرمہ حرم شریف تک پن فضیلت الگ سہ کیا گئی ایک نماز کا ثواب ایک لاکھ کے برابر کس کے برابر ایک لاکھ کے اور اگر جماعت کے ساتھ نماز پڑھ لی تو 25 لاکھ کتنے اور چونکہ تتم مجمع آسن واریہ بوڑ تو تتم آسن خبر کر دیا خدا سن صالح بند تھی پورا عالم پہ آمت اس لیے 27 لاکھ کتنے گویا کہ حرم شریفس من جماعت سان نماز پڑھی تمس کتن 57 لچھن ہند ثواب مسجد نبویس من روایت جائے جائے تک لکھت واحد جائن کہ یت مسجد من نماز پڑھے تمس اکس نماز پڑھنس گویا ساسن نماز ہند ثواب کتن ہند ساسچ روایت بالکل مضبوط روایت اس لیے سہ جائے جائے لکھت البتہ پنچان ساسن ہند روایت کتن فرموک اس بقدر اخلاص بقدر محبت یوت توجہ یمس آوت تمس خورن تو بہرحال یت من فرمو کہ پنچن نمازن ہند ثواب امس لکھن گویا ات من ترغیب کہ بلا ضرورت گھن جماعت ترک کریں معمولی نزل آس تو پڑھ بہ گرے معمولی تھکاوٹ نہ کوشش گھس کریں کیا کرن کہ مسجد من وات انسان تی پڑ نماز ہاں سنت ہے گھرے پڑھت سنت ہے سنت اجازت تہ افضل تہ گرے مگر اگر آز مسجد من نیرو سنت پڑھن پتہ یہ موقع شیطان لاگ اکس کام کن بیس کام کن تو سنتھی گھس پتہ کیا قزا تو لہٰذا گھر تہ ہو پڑھت افضل بہتر اگر مسجد من یو پڑھن تت تہ ہو پڑھت ویو کفر ان ہو ما بین ہما فرمو یمن دون نمازن درمیان یہ کینسا کوتاہی امس آس گمس گناہ صغیرہ سہ ہسا کر اللہ تبارک تعالیٰ امس کیا معاف معلوم سپدو کہ نماز ہن پابندی اور مسجد من ان سی اللہ تبارک تعالیٰ لکٹن لکٹن گناہن معاف کرن وان عثمان ابن ابی العاص رضی اللہ تعالیٰ عنہ قال قلت یا رسول اللہ صلی اللہ علیہ وسلم اجعلنی امام قومی قال انت امامہم واقتدی باضعفہم واتخذ مؤذنا لا یاخذ علی اذانہ اجرا رواہ احمد و ابو داود و النسائی حضرت عثمان ابن ابی العاص رضی اللہ تعالیٰ عنہ یم چھ صاحب صوبک یمو کور عرض یا رسول اللہ صلی اللہ علیہ وسلم مے بنائی تو پنس قومس امام مے بنائی پنس قومس تی امام فرموس سہ گو امام تم نیر مگر سی فرموس وقت دی بے اضعفہم خیال تھی زی کمزور لکن ہند خیال تھی زی لفظی ترجم چھ اقتدا کر زی کمزور لکن ہن یعنی امیک معنی گو کہ خیال تھی زی کہند کمزور لکن ہند تریم متخذ مؤذنن اور مؤذن کرون سہ مقرر لا یاخذ علی اذانہ اجرا اس بانگی پہ تنخواہ ژھانڈی کی کیا معنی چھ حدیث پاک واریہ تشریح چھ حدیث پاکس کہ ام صاحب صوبن کور عرض حضرت مے بنائی تو تی پنہ قوم کیا امام سوال چھ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو ہے عہد گھن طلب کرن کہین بلکہ اگر کس عہد طلب کر تمہیں دتک نہ کہین فرموک اس عہد طلب کر تو تمس پہ مدد گھن خدا سند طرف کہین یمس زور یی پشران عہد تو تمس خدا سند طرف پہ مدد کر تو یت من کت کٹ فرموس گھس نیر ث بنوک امام اصل اس عہد یہ طلب کرن کہ یہ صرف اجازت منگن کیا یعنی تمس پتہ کہ مینس قومس من مان کھو زیادہ زانن وول کہیں کیا صورت حال اس یہ قوم پور کلم مگر زانن وول ون تمو من کہیں یا اخ انسان یمس کی قرآن پاک یاد چھ تو لہٰذا تم سات ونان تمس امام تمس پتہ پنہ قوم سوری حالت لہٰذا ام کر عرض حضرت اگر تہند طرف امام چھ تت بنائن تم یہ امام مے ورائے تہ پڑھنائن تت نماز نہ مانہ تمس کر نہ کھسی کان بروٹ کن تو البتہ اگر مے تہند طرف تہ اجازت آس تو تیل روز مے زیادہ کیا اطمینان حضرت فرموس نیر تک تمہن پتہ چھ عہد طلب کرن کی بلکہ اجازت منگن کیا منگن لہٰذا فرموس کہ نیر سا اگر وی کن جائیں پز پاٹ کم آس تو انسانس پتہ کہ اگر باقیو لکو کور تو دن خراب خراب کرتھ کم انڑی یوت تمہ سات حکم انسان گھس پان بروٹ کن پکن دپن نا کم سنبھال بہ پانے دینی کم آ سنبھال پانے اگر تم کوتاہی کر سو نو بروٹ کن کہین اور کم گئی خراب تیل تمس تمیک پتہ پگہ حساب تت دین یہ گئی نا اس مثال فرض کرو گاڑی من نفر 10-30 ڈرائیور اس گاڑی چلاون تمس کورن دود ون ہچ گاڑی چلت ات من بیاکھ ماہر ڈرائیور ام ڈرائیور ووک ہے اکھا کھستو بروٹ کن مشن ون ہمت یہ مش یور دود یہ گاڑی پات نتون منزلس
اکھ اوس تتھ منٛز مٲہر، سُہ بیوٗٹھ پتھٕے پہن، کیاہ بیوٗٹھ پتہٕ ووت بِچور اکھ انٲڑیا اکھ، تہٕ نہ ٲس تٔمِس لایسنس، نہ ٲسٕس کینٛہہ، نہ ٲسٕس تگان تِتھ کٲٹھۍ گٲڑۍ، تھوڑا بہت ٲس پکناوٕنۍ سیٚودُے کتھا، اگر بٕتھِ گاڑِ کینٛہہ ایٚکسِڈنٹ گژھِ تہٕ ہُمِس ما ترایہِ خۄداے پتہٕ، دپیس کیازِ ژٕ اوسُکھ مٲہِر، ژٕ اوسُکھ زانان تمام کاغذ، یِم سٲری چیٖز ٲسی، ییٚلہِ نہٕ ژٕ ووٚتھکھٕے وۄنۍ پیٚو وۄتھُن کٔمِس، ہُمِس پیٚو وۄنۍ وۄتھُن، تمہِ ساتہٕ چھُ تٔمِس نفرس ونُن کینٛہہ نہ حظ پرواے چھُنہٕ، ؤلِو بہٕ چلاو گٲڑۍ، بہٕ چھُس اتھ منٛز مٲہِر، تہٕ یی نہٕ تمہِ ساتہٕ ماننہٕ کینٛہہ، بٔلکہِ تٔمِس چھِ پتہ کہِ ییٚتہِ چھُنہٕ، یِتھے کٲٹھۍ چھُ اِمامت آسہِ، اتہِ چھنہٕ پتہٕے، کُنہِ ساتہٕ چھُنہٕ امام یِونٕے جُمعہ دۄہ، پتہٕ چھِ ونان ہے آز آو نہٕ امام صٲب اسہِ کِہیٖنۍ، ہرتال اوس یا بیٚیہِ کینٛہہ وجہ اوس یا ژیر گوٚو امام صٲبس، پتہٕے چھنہٕ، وۄنۍ اگر تۄہہِ منٛز کٲنٛسہِ خۄطبہٕ یاد چھُ سُہ کھٔژتن برونٛٹھ کُن، اتہِ چھُ اکھ زانن وول اکھ، سُہ بیوٗٹھ زورٕ پتھ، کیاہ بیوٗٹھ پتہٕ کھوٚڑ بِچور یِتھٕے کٲٹھۍ اَنٲڑ، تٔمِس توٚگ نہٕ پَرُن تہِ کینٛہہ، اورُک کُنَس یورٕ اورُک کُنَس، ہور نٮ۪ماز تہِ پَرُن اُلٹا سیٖدا، امیُک معنے گوٚو تمیُک وبال چھُ کٔمِس، ہُمِس نفرس، ژےٚ زانن وول اوسُکھ کیازِ پوٚکُن برونٛٹھ کُن، ژےٚ ٲسٕے پتہ کیٛاہ اَن ژٕ بہٕ ہٮ۪کہٕ خۄطبہٕ اصل پٲٹھۍ نکھٕ وٲلِتھ، نٮ۪ماز پٮ۪ٹھ ہٮ۪کہٕ نکھٕ وٲلِتھ، اور ضروٗرت ٲس امہِ ساتہٕ، تہٕ اس لیے اگر ضروٗرت کِس موقعس پٮ۪ٹھ انسان پنُن پان پانے پیش کرِ، کانٛہہ لالچ تٔمِس آسہِ نہٕ کِہیٖنۍ، کانٛہہ بیٚیہِ خۄد غرضی آسٮ۪س نہٕ کِہیٖنۍ، تٔمِس آسہِ پتہ کہِ بہٕ ہٮ۪کہٕ یہِ کٲم بہتریٖن پٲٹھۍ انجام دِتھ، سُہ گژھِ تمہِ ساتہٕ پنُن پان کیاہ کرُن، پیش کرُن برونٛٹھ کُن، بہرحال حضرت عثمان ابن ابی العاصن کوٚر عرض، حضرت مےٚ دیٖتو اجازت، اجعلنی امام قومی، مےٚ بنٲیِو پنٛنہِ قومُک تۄہہِ امام، اجازت دِیِو، قال انت امام ہُم، نتہٕ فرمایہِ نہٕ سیوٚد نہ یہِ گوٚو عہدٕ طلب کرُن، بالکل نہٕ کِہیٖنۍ، أسۍ بناوون بدل کانٛہہ، نہ تہِ فرمووس نہٕ، فرمووس نیر ژٕ گوٚکھ امام، أتی فرمووس کہِ ضعیٖفن کمزورن ہُنٛد تھٲیزِ خیال، امیُک معنے کیاہ گوٚو، امیُک معنے گوٚو کہِ ییٚلہِ ژٕ نٮ۪ماز پرنایکھ، ژٕ چھُکھ پانہٕ تندرُست چھُکھ مضبوٗط چھُکھ، مگر ژےٚ چھُے پٔتۍ کِنۍ واریاہ بٔڑٕ تہِ، واریاہ آسن کمزور ناتہٕ وان تہِ، مُمکِن بٮ۪مار تہِ آسن، لِہٰذا اگر ژےٚ تَمے اعتبار لٲجِتھ نٮ۪ماز پرناوٕنۍ پنٛنہِ اعتبارٕ، تِمن گژھِ واریاہ مُشکِل، نفل نٮ۪ماز پٔرِن، سنت پٔرِن کۭژاہ زیٖٹھ پَرِ، مگر فرض نٮ۪مازن منٛز چھُ قومُک خیال تھاوُن، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ سنت پران، نوٲفِل پران واریاہ زیٖٹھ، مگر فرض نٮ۪ماز ٲسۍ پرناوان کیاہ، ہلکا پھُلکا، أکِس رٮ۪وایتَس منٛز چھُ سۄ رٮ۪وایتی برونٛٹھ کُن، تَتھ منٛز چھُ صاحب صٲب ٲسۍ نٮ۪ماز پَران، ییٚلہِ اِمامَن واریاہ زیٖٹھ نٮ۪ماز پٔر، سُہ چھُ رُکوٕے کَران، تٔمۍ اوس سورہ بقرہ شروٗع کوٚرمُت خۄفتہٕ نٮ۪مازِ، أکۍ صاحب صٲبَن ژٔٹ نٮ۪ماز پَران الگ ووٚتھ تہٕ گوٚو، باقٕے صاحب صٲب گٔیَس ناراض، ہے ژٕ کیٛاہ مُنافِق گوٚکھا، ژےٚ کیٛازِ ژٔٹُتھ نٮ۪ماز تہٕ پوٚرُتھ الگ، دوٚپُن نہ مُنافِق گوٚژھ نہٕ، بہٕ چھُس پَکہٕ مُسلمان الحمدُاللہ، البتہ بہٕ کَرٕ وۄنۍ شِکایت رسول پاک صلی اللہ علیہ وسلم نِش، دوٚیمہِ دۄہ گٔے شِکایت کٔرٕکھ، حضرت اَسہِ چھُ پھلٲنۍ تَتہِ اِمامت کَران، سُہ چھُ پَران سورہ بقرہ، أسۍ چھِ آسان دۄہَس تھٔکمٕتۍ، کیٛاہ چھُ آسان دۄہَس، سُہ چھُ لاگان واریاہ کال نٮ۪مازِ، سُہ چھُنہٕ رُکوٕے کَران، نہ حظ پٔر راتھ پٮ۪ٹھ الگ نٮ۪ماز، تہٕ وۄنۍ چھُنہٕ سۭتی وَنان ژٕ گوٚکھ مُنافِق، فرموس اَتہِ چھا، أنِن بُلٲیِتھ سُہ نفر، اوٚنُکھ بُلٲیِتھ، سُہ چھُنہ اِمامت اوس کَران، ناراض گٔیَس رسول اللہ سُم، رٮ۪وایتَس منٛز چھُ ییٖتۍ ناراض چھِنہٕ زانٛہہ گٔمٕتۍ رسول پاک سُم، فرموس کہِ یہِ کیٛاہ چھُکھ ژٕ کَران، اَمہِ سۭتۍ واتہِ تکلیٖف لُکَن، تِم ہیٚکن نہٕ پَتہٕ نٮ۪مازِ منٛز یِتھ، پَتہٕ فرموس پانَے وۄنۍ سَمایہِ زادِل بروٗجاہَس پَران، وۄنۍ سَمایہِ وۄنۍ تاریٖخَس پَران، یعنی یِمَے أتھۍ اَمہِ اَنداز کہِ سوٗرٕ آسہٕ، یعنی اَمہِ اَندازُک قۄرانہِ پاک، یوٗت قۄرانہِ پاک آسہٕ پَران، یوٗتاہ مثلاً وۄنۍ سَمایہِ زادِل بروٗج، وۄنۍ سَمایہِ وۄنۍ تاریٖخ چھُ کَتھ منٛز، خۄفتَن نٮ۪مازِ منٛز، پانَے دِژَس ترغیٖب، کیٛازِ اِسلیے چھُ لُکَن ہُنٛد تہِ آسان وٕچھُن کامہِ کال ما چھُ، بیٚیہِ کیٛاہ حالات چھِ وغیرہ اَمے اعتبار، مگر چوٗنٛکہِ اَسہِ چھُ عادت گوٚمُت صرف علم تر دٔلیٖل پَرنَس، اَسہِ چھُ وۄسماج ذاتِل بروٗج تہِ کیٛاہ گۄبَن، اَسہِ چھُ اِمامَس باسان ہے ژےٚ حظ بٔڑٕ زیٖٹھٕے پَہَن نٮ۪ماز، لِہٰذا فرموس کہِ پنٛنٮ۪ن یِمَن مُقتدی یِم ضعیٖف کمزور آسَن تِہِنٛدۍ تھٲیزیو خیال، ترٛیِم فرموس وَتخیٖد مُعزِنَن کہِ تیُتھ بٲنٛگیا کٔرۍزیون تلاش لا یا خُدو علا اذانی اجرا یُس نہٕ معاوضہٕ رَٹہِ کِہیٖنۍ، تہٕ اَمیُک معنی کیٛاہ گوٚو کہِ تیُتھُے کٔرۍزیون تلاش، مطلب چھُ یہِ کہِ کوٗشِش کٔرۍزیو تیُتھُے مؤذِن گوٚژھ آسُن یُس بانٛگ پَرِ مٲز خۄدا سٕنٛدِ رضا خٲطرٕ، اُجرت رَٹہِ ہا نہٕ کینٛہہ، وۄنۍ گژھِ یَتھ پٮ۪ٹھ وۄنۍ مسلہٕ کھڑا کہِ اُجرت ہٮ۪کوا دِتھ بٲنٛگِس کِنہٕ نہٕ، اَتھ منٛز یی بٲنٛگۍ تہِ، اَتھ منٛز آو ہُمٲمۍ تہِ، اَتھ منٛز آو اِمام صٲب تہِ، اَتھ منٛز آو جُمعہ خۄطبہٕ دِنہٕ وول تہِ، اَتھ منٛز آو قٲضۍ تہِ یی نا، اَتھ منٛز یی پَتہٕ سِپاہی تہِ، اَتھ منٛز یی فوجی تہِ یِن نا ذٲری، اَتھ منٛز یی مُجاہِد تہِ یِم ذٲری، حضرت نبی کریٖم سٕنٛز زمانَس منٛز ٲسۍ نہٕ یِمَن چیٖزَن پٮ۪ٹھ اُجرت رَٹان کِہیٖنۍ، صاحب صٲبو کھٔنۍ خنٛدق، اُجرت رٔٹُکھ نہٕ کِہیٖنۍ، صاحب صٲبو کوٚر اِمامت، معاوضہٕ رٔٹُکھ نہٕ کِہیٖنۍ، یعنی ظٲہری معاوضہٕ رٔٹُکھ نہٕ کٲنٛسی نِش، خۄدایَس نِش چھُکھ موٗجوٗد، صاحب صٲبو دیُت دَرٕس مگر معاوضہٕ رٔٹُکھ نہٕ کِہیٖنۍ، تہٕ سوال تیٚلہِ اَمہِ پَتہٕ ییٚلہِ وُچھ پَتہٕ اُمَتَن، تمام اُمَت گٔے مُتفِق اَتھ پٮ۪ٹھ کہِ اگر بٲنٛگِس کینٛہہ دِمو نہٕ
رتسکین لہٰذا بانگ پڑھنے خطرہ گھر تیار ہاں اتفاق پڑھ کر بانگ صبح شام مگر پیشن دیگر پانچ وقت بانگ مطلب حرم شریفس مجھ تک کس پہ پہ پانچن وقت بانگ نظامی گھر تم سی کیا سی درہم برہم یل امام متعین یل بانگی متعین صفائی کرن وول متعین لہٰذا تم پہ دتک اجازت کی اہن سا ان کامین پہ ہکو معاوضہ امس دت ہاں تمس نیت کریں چونکہ مے ہسا وقت خرچ گھن بہت نکان بی کرت کہین حل عیال چھم پت کن نماز پڑھنا خدا سن رضا خطر البتہ بہت آور گھن ات بدل دون مے کیا کی معاوضہ ان شاء اللہ تمس ملے بانگ پڑھن ثواب تمامت کرن ثواب ترس و تدریس ثواب تور لڑن ثواب ت قزا فیصلہ کرن ثواب تم ثواب تلے تمہن برابر اور یپ ملے کیا اجرت مگر افضل ونکس تی اگر کس خدا سوزمت آنس بنگس بانگ پڑن خدا سن رضا خطر اجرت مہ رٹن کہین امامت کرن خدا سن رضا خطر پن نماز چس پڑھن قومس تہ پڑھن نماز تو خدا چھس واریہ سوزمت تو مم رٹن تنخواہ کہین یا مدرس پڑھنا مکتب پڑھنا مدرس پڑھنا کن جائیں تو خدا سن رضا خطر پڑھن مہ رٹن کہین مگر اگر رٹ اجازت چھس کت کٹ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ تم بنے خلیفۃ المومنین کیا بنے خلیفہ بنے تو بہرحال تمو لوگ بھی حسب معمول پنن کام کرن سوئے گٹری تجک پت کن واج بازر ہتک سودا کنن صاحب صاحب گئے جمع دس حضرت تھی کیا کرن دونس بہ ہسا کرن پنن کام تو بھی کیا دس نہ حض باقی کام کس کرے اگر سلطنت کام کت کٹ چلائے اورے لوک وفد کا مسئلہ پرسن امیر المومنینس امیر المومنین صبح حضر کت حضرت نہ حض اخر یہ سوری مختلف گھر نظام تو فرموق اخر میون اخر مشنا زینن اخر حل عیال پت عرض کر حضرت نہ تہن یہ کرنے ضرورت کہین تہند اخراجات کرو پور تہند اخراجات کرو پور تو بیت المال مز دمو تہ خطر تش وظیفہ یم سی تہند اخراجات پور گھن بہرحال انک تت واپس ونو نہ تہ یہ کام کرنے ضرورت کہین وی گو نا سوری وقت تمہن کت مز دینس مزے گو سوری وقت ات لہٰذا پیو تم پتہ یہ وظیفہ رٹن تت مز تیا اکہ دہ تہذ اہلیہ محترمہ حلوہ بنومت کھانا میوٹ چیز پتہ فرموس یہ کت آو دوپن حضرت اس تہ وظیفہ تران بیت المال من اک دمڑ اس مے تمس پاس اک پونسہ اک پونسہ پونسہ اتے سمے یہ پانچ دہ پونسہ تو اتن مے یہ سوچ بوجھ کیا تمہ سات انان کت آن بناون حلوہ فرموس اچھا امیک معنی گو کہ بیت المال من پونسہ مے زیادہ کیا دم رت کور سہ پونس کیا کم گو پن ضرورت وچن کچھ بس تیت تمہیں علاوہ تین تب تمہ فاروق رضی اللہ تعالیٰ عنہ تمہن تہ پیو رٹن پہ مجبورن کمہ مز بیت المال من ادا حضرت عثمانی غنی رضی اللہ تمہن اس چونکہ واریہ کاروبار زیوٹھ تو منشی وغیرہ مزور تم ایسے کام کران تمو فرمو اس رٹن ضرورت کی گویا کہ ہو اسوات اس برو کن تو یہ اسوات اس برو کن مجبوری نس عالمس من ہوں رٹت تر اگر کس خدا سوزمت اگر سہ رٹ تین کی تمیک تس اجازت تو مگر یت من فرمو کہ تیت امام مانگ ثڑن اس اجرت رٹن کہین چونکہ اسلامک ابتدائی دور اس اور تت مز سوری چلان قربانی پہ کت پہ تمام چیز چلان کت پہ قربانی پہ گویا کہ بانگ تس کیا دین قربانی تو اگر وی بانگ روٹ یہ سا یہ ات من اجرت تو ثوابس گھن تمس کمی کی ہاں اگر وی کس مقصد آ تنخواہ امامت آران محض تنخواہ موجوب اتھے کٹ اصل مقصد تمس تنخواہ چاہے بانگ آ پڑھان چاہے فیصلہ آران چاہے بیم کم آن دینی کام کران تو تیل مل تمس تنخواہ یوت ہت ملس نا ثواب کت تو لہٰذا یہ حضرات دینچ کام آن کر کن تہ اعتبار امامت آن کر مکتب آن کر تم آن ذہنس مجھ تھوان یہ خدا سن رضا خطر یہ کام کر البتہ چونکہ نفظ تو ضرورت یہ ضرورت ہیکن پور گھت امہ ور چاہے پتہ بیت المالس نش تم پہ رٹتن تمیک یہ سا یہ معاوضہ وظیفہ یا کمیٹی دیتن تم یا مسجد ول دیتن تم تو ثوابس مجھ گھن تم کمی کی بہرحال یہ روایت آئی یت مجھ تو بانگ سن تذکر کند بانگ سن تذکر آج گو سبق